بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو۔ دوستو، أزچہِ ترٛےٚ کامہِ چھِ یِم کامہِ، یِم زَن زندگی منٛز آننہٕ سۭتۍ چھِ اِنسان سٕنٛز اَکھ زندگی الگ اَکھ موڈ اَکھ نِوان، یعنی سۄ زندگی بَنان چھِ اَکھ سکوٗنٕچ زندگی، دیٖندٲری ہٕنٛز زندگی، وفادٲری ہٕنٛز زندگی۔ ییٚلہِ زَن گۄڈٕنِچ کَتھ چھِ دوستو، کہِ ییٚمہِ ساتہٕ تہِ شۄنٛگُن ہے اِنسان، یہِ گژھِ شۄنٛگنہٕ برونٛٹھ پنٛنِس پانَس وٕچھُن اور پَتہٕ گژھِ ترٛاوُن دۄہَس پٮ۪ٹھ نظر، پَنُن وَنُن گژھِ، "خۄداے، مےٚ کوٚرمَے سٲروِیَن معاف، ژٕ کَر تہِ مےٚ معاف۔" اور دوٚیِم چیٖز، ییٚمہِ ساتہٕ، یعنی دوٚیِم کٲم، ییٚمہِ ساتہٕ صُبحٲے وۄتھکھ، پنٛنِس مٲلِس ماجہِ کُن ترٛٲوزِ شفقتٕچ نظر۔ فرموو حضوٗرِ پاک صلی اللہ علیہ وآلہ وسلمو، ییٚمۍ اِنسانَن پنٛنِس مٲلِس ماجہِ ییٚمہِ غرضہٕ ترٛٲو نظر، دوٚپُن، "خۄداے، یِم چھِ مےٚ مول تہٕ موج، یِمَن پٮ۪ٹھ کر رحم۔" بَڑٕ مُسکراوان مُسکراوان ترٛٲوٕن نظر۔ حضوٗرِ پاک صلی اللہ علیہ وسلمو فرموو، یِمَن پٮ۪ٹھ چھُ زَن کوٚرُکھ قبوٗل حجُک ثواب چھَکھ۔ ترٛیٚیِم کٲم چھِ، ییٚلہِ تہِ کانٛہہ بٮ۪مار آسہِ، تٔمِس گژھو خبرِ۔ دوستو، یِم ترٛےٚ کامہِ اَنو زندگی منٛز لاگوٗ، بیٚیہِ کَرو باقیَن تام تہِ یہِ۔ دوستو، یِمَن خاص کامٮ۪ن پٮ۪ٹھ، یعنی نبی پاک صلی اللہ علیہ وسلم سُنتَن پٮ۪ٹھ کَرو پانہٕ تہِ عمل، بیٚیہِ وَنو باقیَن تہِ، بیٚیہِ کَرو شِیر۔